آو سمجھ دُنیا کٮ۪ن لُکن دِیہِ دھوکھٕ پننہِ ریشہِ سۭتۍ، پننہِ ابیا سۭتۍ، پننہِ درسن منٛز یِنہٕ سۭتۍ، سنڈے کلاسن منٛز گژھنہٕ سۭتۍ، تہٕ یِتھے پٲٹھۍ باقین یِم سنڈے کلاسز چھِ گژھان یا جُمہس منٛز یِنہٕ سۭتۍ، نٮ۪مازِ یِنہٕ سۭتۍ، چھِ یہِ دی باقین دھوکھٕ، لیکِن حقیٖقت اللہ تعالیٰ چھِ أمۍ سٕنٛز حقیٖقت زانان. اور اَسہِ بہٕ اوسُس غیر محرمن سۭتۍ چیٹ تہِ کران، دربٕدٔری تہِ کران، رِکاڈ تہِ بوزان کنن منٛز، لُکھ آسان وَنان یہِ شاید قۄران ٲسۍ تِلاوت بوزان، اَسہِ رِکاڈ بوزان، اور پَتہٕ یِتھُے کانٛہہ ایٚکٹرس ویٚکٹرس آسہِ یورٕ یِوان، اَسہِ تٔمِس سَمکھٕنہِ گژھان نٮ۪برٕ کَنۍ گیٹَس نِش، تٔمِس پیاران یہِ کر نیرِ اورٕ تہٕ بہٕ کرٕ ہا أمِس مۄنۍ، چھُنا یہِ چھُ بَس گژھان. اور یِہوے آسہِ گژھان تِمن بَڑٮ۪ن بَڑٮ۪ن دُکانن پٮ۪ٹھ شاپِنٛگ کرنہٕ خٲطرٕ، یہِ ہسا چھُ فلٲنۍ سُنٛد دُکان تہٕ فِستٲنۍ سُنٛد دُکان تہٕ اَسہِ اَنان پوٚتُس تِم چیٖز. آو سمجھ، اَسہِ وَنان بہٕ وٕچھُس نہٕ کٲنٛسے، چاہے رٲژ سٕنٛدِس اَنہِ گٔٹِس منٛز تہِ آسہِ، اللہ تعالیٰ چھُ أمِس تَمہِ ساتہٕ تہِ وٕچھان. ٹھیٖک چھا؟ اللہ تعالیٰ فرماوان چھُ فلا تُزکو انفسکم، تُہۍ مٲ چھِو پَنٕنٮ۪ن نفسن پانے وَنان أسۍ چھِ پاک، اللہ تعالیٰ چھُ زانان کُس چھُ تقوا وول. رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. الله تعالى حس كن تعريفات يم اسي يي پروگرام کرنو توفيق عطا كور اور بيسن درود السلام رسول الله صلى الله عليه وسلم بيت يمو اسي هر كن خيرس كن رهنمائي كر اور ہر شر نِش أسۍ خبردار کٔرِکھ. تہٕ اَکھ اِنسان یا جِن تہٕ اِنسان بَنٲے اللہ تعالیٰ ہَن پنٛنہِ عِبادت خٲطرٕ، وَما خلقتُ الجن والانس الا ليعبدون، اللہ تعالیٰ فرماوان مےٚ بَنٲے نہٕ جِن تہٕ اِنسان مگر پنٛنہِ عِبادت خٲطرٕ، یعنی تِم گژھن میٲنۍ عِبادت کَرٕنۍ اَمہِ خٲطرٕ. وقضا ربک الا تعبدوا الا اياه، تُہُنٛد رۄبَن دِتنو تۄہہِ یہِ حُکُم کہِ تُہۍ کٔرِو نہٕ عِبادت مگر صرف تٔمسٕے اللہ تعالیٰ سٕنٛز. تو گوٚو اِنسان چھُ آمُت کَمہِ خٲطرٕ یور دُنیاہَس منٛز؟ اللہ تعالیٰ سٕنٛز عبادت کَرنہٕ خٲطرٕ. اور اَمہِ خٲطرٕ سوٗزِ اللہ تعالیٰ ہَن مُختلِف پیغمبرانہِ کِرام، تِم ٲسۍ لُکَن خبردار کَران اور تِم ٲسۍ لُکَن ہُشیار کَران واپَس کہِ تُہٕنٛدِ زِندگی ہُنٛد مقصد کیٛاہ چھُ. اور ٲخرَس پٮ۪ٹھ آو سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، اور تِہٕنٛز دعوت تہِ ٲس یِہوٚے، تِمو کوٚر انبیاءَن ہُنٛد یُس سِلسِلہٕ اوس سُہ گوٚو تِہٕنٛدِ ذٔریعہِ ختم. تِمو کوٚر بیٚیہِ اَسہِ اَکہِ لَٹہِ رہنمٲیی کہِ یہِ ہسا چھُ اللہ تعالیٰ سٕنٛز رضامٔندی ہِنٛز وَتھ، یعنی تِم آیہِ اَسہِ نِش قرآن ہٮ۪تھ اور بیٚیہِ احادیث مُبارک ہٮ۪تھ، اور یِہوے چھُ شریعت یَتھ پٮ۪ٹھ اَسہِ عمل کَرٕنۍ چھِ. اور یُتھُے اَکھ اِنسان عمل کَران چھُ، اَتھ منٛز چھُ ضروٗری أمِس کیٛاہ روزان؟ نۄقص. اَتھ منٛز چھِ کٔمی روزان، اَتھ منٛز چھِ یاد گژھِ أمِس یِمن چیٖزن ہُنٛد أمِس حُکُم دیُت اللہ تعالیٰ ہن، تَتھ منٛز چھِ أمِس چھُنہٕ کران تِم پوٗرٕ، اور یِمو چیٖزو نِش أمِس منع آو کَرنہٕ، یہِ چھُ تِمنٕے منٛز پیٚوان، یہِ چھُ تِمن منٛز پیٚوان. گوٚو یہِ چھُ گژھان أکِس اِنسانَس، ہر کٲنٛسہِ اِنسانَس چھُ یہِ گژھان. تہٕ اکھ أکِس اِنسانَس چھُ اَتھ منٛز سُدھار پٲدٕ کَرُن، یہِ گژھِ نہٕ دۄہ کھۄتہٕ دۄہ، یعنی یِتھ پٲٹھۍ اکھ پہاڑ چھُ آسان، سلوپ چھُ آسان، یُتھُے أمِس اکھ کھٕر گژھِ پَتہٕ چھُ یہِ کھٕرے وَسان بۄن، تہِ گژھِ نہٕ گژھُن أمِس کِہینۍ تہِ، بٔلکہِ أمِس کیاہ چھُ کَرُن؟ أمِس چھُ سَمبلُن، أمِس چھُ رُکُن. اور تَمہِ خٲطرٕ چھِ اَکھ عمل یَتھ کُن اَسہِ رہنمٲیی آمٕژ چھِ کَرنہٕ، تَتھ چھِ أسۍ وَنان کیٛاہ؟ محاسبہ. کیٛاہ چھِ وَنان؟ محاسبہ. محاسبہ یعنی یَتھ أسۍ وَنان چھِ اَصلی، کیٛاہ چھِ اَتھ وَنان؟ محاسبہَس کیٛاہ وَنان اَصلی؟ اِنٹرٛاسپیکشَن چھُنہٕ اَصٕل اَمیُک معنی یعنی یہِ ادا کَران، یعنی اٮ۪سٮ۪سمٮ۪نٛٹ، سٮ۪لٕف اٮ۪سٮ۪سمٮ۪نٛٹ. أسۍ وَنو اِنٹرٛاسپیکشَن پٕلَس اٮ۪سٮ۪سمٮ۪نٛٹ، گۄڈٕ کَرِ نہ یہِ غورو فِکِر، پَتہٕ کَرِ یہِ اٮ۪سٮ۪س پَنٕنِس پانَس. آو سَمٕجھ؟ یا یَتھ پٮ۪ٹھ تہِ اوس یُتھُے اَکھ لفظ لیکھِتھ 234 پیج نمبرَس پٮ۪ٹھ، آ یعنی یہِ یعنی یَتھ أسۍ وَنو اٮ۪کاوُنٛٹبِلِٹی. آو سَمٕجھ؟ یعنی یہِ تہِ یَتھ منٛز اِنٹرٛاسپیکشَن، اٮ۪سٮ۪سمٮ۪نٛٹ، اٮ۪کاوُنٛٹبِلِٹی، اٮ۪کاوُنٛٹبِلِٹی، اِنٹرٛاسپیکشَن، اٮ۪سٮ۪سمٮ۪نٛٹ، گوٚو یِم یہِ چھُ اَتھ منٛز یِوان. ٹھیٖک چھا؟ یہِ چھُ اَہم. أکِس اِنسانَس چھُ یُتھُے أمۍ کینٛہہ عملہٕ کَرِ، أمِس چھُ پَتہٕ کیٛاہ؟ یہِ گژھِ وَنُن کہِ بہٕ ہَسا چھُس اَمیُک ذِمہٕ دار، اور یہِ گژھِ پَنٕنۍ ذِمہٕ دٲری وٕچھُن، یہِ گژھِ پَنٕنِس پانَس چیٚک کَرُن کہِ مےٚ نِش بٲوا یہِ ذِمہٕ دٲری اَصٕل پٲٹھۍ کِنہٕ کِہیٖنۍ. اور اَمہِ خٲطرٕ چھُ اِسلامَس منٛز کیٛاہ؟ اَتھ چھِ أسۍ وَنان محاسبہ.
محاسبہ چھِ اَتھ أسۍ وَنان اِنشاء اللہُ تعالیٰ وٕچھِو یَتھ منٛز کَرو أسۍ یَتھ دَرسَس منٛز کٲم، اَکھ وٕچھو أسۍ محاسبہ کیٛاہ گوٚو، ٹھیٖک چھا، میٖنِنٛگ کیٛاہ چھِ اَمِچ، اور دوٚیِم وٕچھو أسۍ یعنی اَمِکۍ اَتھ مُتعلِق کیٛاہ چھُ اَسہِ آمُت وَننہٕ یعنی محاسبَہَس مُتعلِق، کہِ تُہۍ ہیٚیِو سا پَنٕنِس پانَس کٔرِو محاسبہ، سٮ۪لٕف اٮ۪سٮ۪سمٮ۪نٛٹ کٔرِو سا، اور گوٚو یہِ چھُ دوٚیِم، اور ترٛیٚیِم وٕچھو أسۍ پَتہٕ اَمِکۍ فوایِد کیٛاہ چھِ، محاسبہ کیٛازِ چھُ ضٔروٗری، أسۍ کیٛازِ کَرو پَنٕنِس پانَس یعنی جانچ پَرکھ کہِ أسۍ کَمہِ قٕسمٕچ عملہٕ کَران چھِ، سُہ وٕچھو أسۍ اَمِکۍ فوایِد، اور پَتہٕ وٕچھو أسۍ پَتہٕ کَرو أسۍ ییٚتٮ۪ن تھوڑا بہت، أسۍ وٕچھو کہِ أسۍ کَمہِ قٕسمٕچ عملہٕ کَران چھِ مُختلِف اعتباراتو کَرو أسۍ پَنٕنِس پانَس پٮ۪ٹھ غور و فِکِر۔ اور گۄڈنیُک چھُ اَتھ منٛز سُہ گوٚو محاسبہ کیٛاہ گوٚو، کیٛاہ چھُ دھیان چھُ تھاوُن یوکُن، محاسبہ کیٛاہ گوٚو، شیٚنگِتھ روٗزیو نہٕ کیٚنٛہہ، چھُنا وٕنۍ چھُنا سُل تَمہِ موٗجوٗب آسہِ، محاسبہ گوٚو یہِ چھُ درٛامُت اَصلی أمِس عربی آسہِ نہ تَگان، یہِ چھُ درٛامُت حاسبہ یُحاسِبو منٛز، حاسبہ یُحاسِبو، آو سَمٕجھ، یہِ چھُ اَمہِ منٛز درٛامُت، یعنی مطلب کیٛاہ چھُ اَتھ منٛز چھُ حِسابُک معنی، یعنی گٔنٛزراوُن کانٛہہ چیٖز، عدٕ یعنی عین تہٕ دالہٕ عدٕ یعنی کانٛہہ چیٖز کیٛاہ گٔنٛزراوُن، گوٚو لُغتَن عربی زبانہِ اعتبار چھُ اَمہِ منٛز درٛامُت، لیکِن اِمام ماوردی چھُ فرماوان وَنان المحاسبہ، وَنان محاسبہ ہسا گوٚو اَن یتصفح الانسان فی لیلہ ما صدر من افعالہ نہرہ، وَنان اکھ اِنسان کَرِ تصفح یعنی یہِ کَرِ جانچ پَرکھ، یہِ پھِرِ، یِتھ پٲٹھۍ کِتاب چھِنہ أسۍ پھِران، یِتھ پٲٹھۍ تُہۍ کِتاب چھُو مٔلۍ اَنان پَتہٕ کیٛاہ چھُو تُہۍ وٕچھان أنٛدٕرۍ کِنۍ ما چھِ اَتھ مِس پرٛنٛٹ ما چھُس کُنہِ جایہِ چھِنا وٕچھان، وَنان یِتھَے پٲٹھۍ دِی یہِ نظر اَکھ شخص پنٛنِس راتھ کیُتھ، راتھ کیُتھ دِی یہِ نظر کہِ دۄہَس منٛز کَم عملہٕ کَرِ أمۍ، فعین کانا محموٗدَن اَمداہوٗ، اگر أمۍ رٕژ عملہٕ آسَن کَرِمَژ، تعٲریٖف واجٮ۪ن عملہٕ آسَن کَرِمَژ، تیٚلہِ تھاوِ یہِ کَنٹِنیوٗ، تیٚلہِ وَنہِ یہِ یِہوٚے چھُ کَرُن برونٛٹھ کُن تہِ، وَ اتباہوٗ بِما شاکلہوٗ وَ داہاہوٗ، اور بیٚیہِ کَرِ اَمہِ پَتہٕ تِم عملہٕ یِم یہِ صحیح چھِ آسان، آو سَمٕجھ، یا بیٚیہِ کَرِ اَتھ منٛز پَتہٕ برونٛٹھ نیرنٕچ کوٗشِش، وَن کانا مضموٗمَن، اگر أمۍ سٕنٛز عملہٕ یِم کیٛاہ آسہٕ مضموٗم، مذمت واجنہِ، بُرٕ عملہٕ، تیٚلہِ کیٛاہ کَرِ اِستدرکہوٗ، یہِ کَرِ تیٚلہِ اِستِدراک اَتھ، یہِ کَرِ شیرنٕچ کوٗشِش اَتھ، اِن اَمکَن، اگر أمِس مُمکِن آسہِ یہِ ہیٚکہِ اَتھ شیٖرِتھ، وَ اِلَم یُمکِن، اگر نہٕ مُمکِن آسہِ کِہیٖنۍ، یہِ آسہِ تِژھ غلطی یی نہٕ شیرنہٕ، تیٚلہِ کیٛاہ کَرِ کٲم یہِ، وَ یُتھ بہِ اُہا بِل حسنات، تیٚلہِ کَرِ یہِ اَمہِ پَتہٕ زیادٕ زیادٕ نیکی لہِ تقفیٖر ہا، تاکہِ ہُم گۄنہَن ہُنٛد اَثر مِٹہِ، یِم أمِس بُرٲیی گٔے تِہُنٛد اَثر، وَ یَنتَہی اَم مِثلِہا فِل مُستقبل، اور مُستقبلَس منٛز بَچہِ یہِ سُے عملو نِش، بُرٕ عملو نِش، آو سَمٕجھ، وَنان محاسبہ ہسا گوٚو یِہوے، تہٕ سَمٕجھ، یعنی شامَس بیٚہہِ یہِ اَکھ وقت کَرِ یہِ مخصوٗص، پَتہٕ آسہِ وٕچھان کہِ دۄہَس کَم کَم عملہٕ کَرِ مےٚ، أسۍ چھا کَران وقت مخصوٗص، ما چھِ کَران، اَسہِ ییٚلہِ فٕرسَتٕے ٲس مُختلِف یعنی چیٖزو نِش، تہٕ گوٚو یہِ چھُ کَران فرماوان ماوردی رحمتہ اللہ علیہ، وَنان یہِ کَرِ جانچ پَرکھ پنٛنٮ۪ن عملَن شامَس، وَنان ٲسۍ کہِ مےٚ کیٛاہ کیٛاہ کوٚر آز دۄہَس، اور اَمہِ پَتہٕ کیٛاہ آسہِ وٕچھان، اگر أمۍ تعٲریٖف واجنہِ عملہٕ آسَن کَرِمَژ، اَصٕل عملہٕ آسَن کَرِمَژ، تیٚلہِ کَرِ رۄبہٕ سُنٛد شُکُر، اور بیٚیہِ کیٛاہ تھٲوِ یہِ جٲری پوٚتُس یہِ برونٛٹھ کُن، آو سَمٕجھ، اور اگر أمۍ بُرٕ عملہٕ آسَن کَرِمَژ، تیٚلہِ گوٚو اگر سُہ ٹھیٖک ہٮ۪کو کٔرِتھ، تیٚلہِ گوٚو ٹھیٖک کَرُن، مِثال کے طور پر کٲنٛسہِ واتنو أمۍ نۄقصان، یا اَپُز ووٚنُن کٲنٛسہِ، یہِ کَرِ تٔمِس فون أنِس، بہٕ اوسُس یِتھ پٲٹھۍ غلطی چھِ مےٚ گٔمٕژ، یا چھُنا کٲنٛسہِ ووٚنُن بُرٕ لفظ، تٔمِس مَنٛگہِ معٲفی، توبہٕ کَرِ، اور اگر نہٕ مُمکِن اوس کِہیٖنۍ تہِ، پونٛسہٕ گٔے زایہِ فار ایٚگزامپٕل، أمۍ اوس پونٛسہٕ ژھُنمُت، ژھُن أمۍ فضوٗل خرچی کٔرِتھ، تَتھ کیٛاہ کَرِ، مطلب أمۍ اوٚن کانٛہہ تیُتھ چیٖز یُس نہٕ أمِس ضوٚرَتھ اوس، وۄنۍ ما ہیٚکہِ سُہ رَٹٮ۪س نہٕ واپَس تہِ، وۄنۍ کیٛاہ چھُ اَتھ کَرُن، اَمہِ پَتہٕ کَرِ یہِ رۄبَس کُن توبہٕ، کیٛازِ توبہٕ تہِ چھَنا نیکی، اور بیٚیہِ کَرِ بیٚیہِ گُتجہِ گُتجہِ نیکی، تاکہِ ہُمہِ گۄنہُک اَثر مِٹہِ، أتھۍ چھِ وَنان محاسبہ، محاسبہ گوٚو پنٛنِس پانَس کیٛاہ، یعنی چھُنا وۄنۍ ما چھِ اَتھ منٛز اٮ۪سَسمٮ۪نٛٹکُے یوت، اَتھ منٛز چھُ پوٚتُس یعنی پَنُن پان پوٚتُس ذِمہٕ دار تہِ ٹھٔہراوُن، اور پَتہٕ تَتھ اٮ۪سَسمٮ۪نٛٹَس مُطٲبِق پَنُن پان پَتہٕ برونٛٹھ کُن سُدھارُن، آو سَمٕجھ تۄہہِ، گوٚو أتھۍ چھِ أسۍ کیٛاہ دَپان محاسبہ۔ اور اَتھ مُتعلِق چھُ اَسہِ واریاہ حِصہٕ آمُت دِنہٕ، یُتھُے أسۍ وٕچھان چھِ اَمہِ کٮ۪ن دَلایلَن پٮ۪ٹھ، دوٚیِم گۄڈنیُک گوٚو نہٕ وۄنۍ تعریٖف توٚر نہٕ اَسہِ فِکرِ محاسبہ کَتھ چھِ أسۍ وَنان، وٕچھِو وۄنۍ تُہۍ اَمہِ پَتہٕ وٕچھو أسۍ دوٚیِم، سُہ گوٚو کہِ یعنی یہِ ہَسا چھُ محاسبہ یُس چھُنہ پنٛنِس نفسَس حِساب ہیوٚن، یہِ چھُ ضٔروٗری، یہِ چھُ کیٛاہ لازِم چھُ یہِ، اَمہِ روٚستُے چھُنہٕ چارٕ، نفسٕچ کامیٲبی چھِ أتھۍ منٛز کہِ اَکھ اِنسان کیٛاہ ہیٚیہِ اَتھ حِساب، محاسبہ کَرٮ۪س، پانہٕ ہیٚیَس حِساب، یُس آز اَتھ نفسَس حِساب ہیٚیہِ، پَگاہ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسان حِساب، سَمجھ یِوان، کیٛازِ نفس کیٛاہ چھُ آسان،
نفسس نفسُک یعنی طبیعت یہِ چھُ اِنسٲنی نفس چھُ یِتھُے آسان کہِ یہِ چھُ گژھان شہواتَن کُن مَزٕدار چیٖزَن کُن مایِل گژھان لَذت یَژھان تُلُن ہا مَزٕ یَژھان مِٹھاس یَژھان اور مَزٕ چھُ آسان مُختلِف قٕسمُک کٲنٛسہِ چھُ کھٮ۪ن چٮ۪نَس مَزٕ لَگان کانٛہہ چھُ کیٛاہ مُختلِف ڈرٛاما تہٕ فِلمہٕ تہٕ باقٕے چیٖز وٕچھان تٔمِس چھُ تَتھ مَزٕ لَگان کانٛہہ چھُ رِکاڈ بوزان تٔمِس چھُ تَتھ مَزٕ لَگان اور کانٛہہ چھُ کیٛاہ آسان یعنی یِتھَے پٲٹھۍ فیس بُکَس تہٕ وَٹسیپَس پٮ۪ٹھ چیٹ آسان کَران کوٚمٮ۪نٛٹٕس آسان کَران تٔمِس چھُ تَتھ مَزٕ لَگان چھُنا کانٛہہ چھُ فیشَن آسان کَران بَلَک الگ الگ قٕسمَن ہِنٛدۍ پَلو پَلوَن کُن آسان گوٚمُت صرف شاپِنٛگ آسان گوٚمُت ہا تٔمِس تٔتھۍ کُن ہا تٔمِس چھُ تٔتھۍ مَزٕ لَگان چھُنا کٲنٛسہِ کٲنٛسہِ چھُ زیبو زیٖنت کَرنَس مَزٕ لَگان گوٚو نفس چھُ لَذاتَن کُن گژھان آ سَمٕجھ یہِ چھُ نفسہٕ نفسٕچ خصوٗصیتٕے چھِ یِہوٚے کہِ یہِ چھُ مایِل گژھان کوکُن نفس چھِ یَژھان آسٲنی کِنہٕ سختی آسٲنی گوٚژھ یہِ أمِس چھُ وَنان یَتھ منٛز مےٚ مَزٕ چھُ یہِ چھُ تُکنُے گژھان گوٚو تَمہِ موٗجوٗب چھُ اَتھ ضٔروٗری شامَس شامَس یہِ کَرٕنۍ یہِ جانٛچ پَرَکھ کَرٕنۍ کہِ ژےٚ کیٛاہ کوٚرُتھ آ سَمٕجھ وٕچھِو تُہۍ اللہ تعالیٰ چھُ ہاوان اگر نہٕ أسۍ یہِ کَرو نہ یہِ محاسبہ کِہیٖنۍ اگر نہٕ أسۍ پَنُن نفس شیرنٕچ کوٗشِش کَرو کِہیٖنۍ تیٚلہِ چھُ اَسہِ خسارٕ وٕچھُن تیٚلہِ چھُ اَسہِ کیٛاہ وٕچھُن خسارُک سامنہٕ کَرُن اللہ تعالیٰ چھُ فرماوان یہِ چھُ تُہۍ سوٗر پَران بار بار وَالشَمسِ وَالضُحاها وَالْقَمَرِ اِذَا تَلَاها وَالنَّهَارِ اِذَا جَلَّاها وَاللَّيْلِ اِذَا يَغْشَاها وَالسَّمَاءِ وَمَا بَنَاها وَالْأَرْضِ وَمَا طَحَاها وَنَفْسٍ وَمَا سَوَّاها فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاها قَدْ أَفْلَحَ مَنْ زَكَّاها وَقَدْ خَابَ مَنْ دَسَّاها اَتٮ۪ن چھُ رۄب ہاوان کیٛاہ مُختلِف قسم لگ بگ کَہہ قسم قریٖب قریٖب ہاوان پَتہٕ فرماوان قَدْ أَفْلَحَ مَنْ زَكَّاها وَقَدْ خَابَ مَنْ دَسَّاها سُہ گوٚو کامیاب ییٚمۍ یہِ نفس پاک کوٚر ییٚمۍ یہِ نفس دۄہ کھۄتہٕ دۄہ کیٛاہ رٕژ رَس کُن کھول اور نۄقصانَس منٛز گوٚو سُہ خسارَس منٛز گوٚو سُہ ییٚمی کیٛاہ بۄنٕے وول دۄہ کھۄتہٕ دۄہ ییٚمی بُرٲیِن تہٕ رۄبہٕ سٕنٛدِ نافرمٲنی منٛزٕے بۄن ژھُن کٔرِتھ دَسَہا مطلب کیٛاہ گوٚو دَسا گوٚو آسٕے زٔمیٖنَس منٛز ٹھاسُن بۄن والُن پٔستِیَن منٛز والُن ییٚمی نفس پٔستِیَن منٛز وول پٔستِیَن منٛز کِتھ پٲٹھۍ وَسہِ نفس رۄبہٕ سٕنٛز نافرمٲنی کَرنہٕ ذٔریعہٕ گوٚو یہِ چھُ رۄبہٕ قسم ہاوان اگر رۄبہٕ قسمہٕ بغٲر تہِ وَنہِ نہ کانٛہہ چیٖز سُہ تہِ کیٛاہ چھُ سُہ چھُ کیٛاہ پوٚز لیکِن رۄبَن ہٲے کَہہ قٕصہٕ قسم اَتٮ۪تھ اور پَتہٕ فرماوُن کیٛاہ سُہ گوٚو کامیاب ییٚمی نفس کیٛاہ پاک کوٚر تھدٮ۪ن درجاتَن پٮ۪ٹھ کیٛازِ زکہَس منٛز چھُ تھدٮ۪ن درجاتَن منٛز کھالُن اور ناکام گوٚو سُہ شخص ییٚمۍ یہِ بۄن پٔستِیَن منٛز درٛاو رۄبہٕ سٕنٛز نافرمٲنی کٔرِتھ گوٚو وۄنۍ کِتھ کٔنۍ تَرِ أمِس فِکرِ بہٕ چھُسا رۄبہٕ سٕنٛز فرمابردٲری کَران کِنہٕ نافرمٲنی بہٕ چھُسا نہ یہِ نفس ہیوٚر کھالان کِنہٕ بۄن والان دۄہ کھۄتہٕ دۄہ اَمے محاسبہ ذٔریعہٕ اَمے محاسبہ ذٔریعہٕ وَنان قطادہ اوس فرماوان رحمتہ اللہ علیہ اَتٮ۪ن اَنے قد افلح من زکاہا وَنان قد افلح من زکا نفسہ بطاعہ کامیاب گوٚو سُہ ییٚمۍ پَنُن نفس پاک کوٚر رۄبہٕ سٕنٛز اِطاعت کَرنہٕ ذٔریعہٕ رۄبہٕ سُنٛد ماننہٕ ذٔریعہٕ یہِ کینٛہہ سُہ رۄبَن اَسہِ حُکُم دیُت تہِ کَرو چاہے قُرآنَس منٛز یا چاہے پَنٕنِس پیغمبر صلی اللہ علیہ وسلم ہِنٛدۍ زبانہِ مُبارکہٕ ذٔریعہٕ سُنتَس منٛز وَتہا رہا مِن الاخلاق دنی اتہِ وَ رضا اِل اور بیٚیہِ اوس وَنان قطادہ رحمتہ اللہ علیہ وَنان ییٚمِس پَنُن نفس سُہ گوٚو کامیاب ییٚمۍ نفس پاک کوٚر رۄبہٕ سٕنٛز اِطاعت ذٔریعہٕ اور پاک کَرنہٕ ذٔریعہٕ پَستہٕ تہٕ بیٚیہِ بُرٕ اخلاقو نِش بُرٕ اخلاق چھِنہ آسان اَپُز وَنُن چُغل خوری کَرٕنۍ غیبت کَرٕنۍ آو سَمٕجھ سُہ دۄن تھاوُن باقٕیَن مُتعلِق بدگُمٲنی تھاوٕنۍ آو سَمٕجھ گوٚو یِتھَے پٲٹھۍ باقٕے یِم بُرٕ خصلت چھِ یِمو نِش کَرِ یہِ پاک آو سَمٕجھ قطادہ اوس فرماوان یِتھَے پٲٹھۍ گژھِ پاک پاک ما گژھِ یِتھ پٲٹھۍ کانٛہہ چھٔلۍ تَن کیٛاہ خبر کۭژاہ لَٹہِ پَنُن پان کیٛاہ صابنہِ سۭتۍ لیکِن نفس گژھِ نہٕ أمِس اَمہِ سۭتۍ پاک کِہیٖنۍ تہِ اَتھ مُتعلِق چھُنہ تۄہہِ بوٗزمُت سُہ یعنی وَنان اوس یُس سُہ مُفتی اَکھ اوس تٔمِس نِش اَتہِ اَکہِ گامٕکۍ لُکھ ووٚنہوس کہِ اَسہِ گوٚو کرٛیٖرِس منٛز کیٛاہ ہوٗن گوٚو اَسہِ تَتھ منٛز تٔمۍ ووٚنُکھ ووٚنُکھ تَمہِ منٛز کٔڑِو ژَتجی بالٹیٖن آب لَگٲیِو کیٛاہ نٮ۪بَر کیٛاہ لَگٲیِو ژَتجی بالٹیٖن آب لگٲیِو نٮ۪بَر تہٕ تِمو لَگٲے نہٕ ووٚنُس ہے تَتھ حظ چھُنہٕ وٕنہِ تہِ صاف گژھان سُہ تٔمۍ ووٚنُکھ ووٚنُکھ ہوٗن کوٚڑوَن نہ وۄنۍ نٮ۪بَر کینٛہہ تِمو ووٚنُس نہ ہوٗن کوٚڑ نہٕ نٮ۪بَر أسۍ چھِ تی کَران أسۍ چھِ چھَلان نٮ۪بٕرۍ کِنۍ پان ہا اَبَیا زَبردَس پٮ۪ٹھ لاگان یہِ تہِ چھُنہ لاگُن مگر لیکِن یعنی أنٛدرٕ یُس نفسَس منٛز ہوٗن چھُ سُہ چھِنہٕ أسۍ نٮ۪بَر کَڑان کِہیٖنۍ تہِ وَنان شیخ العالم رحمتہ اللہ صٲبَن تہِ چھُ یِہوٚے ووٚنمُت شیخ حنیٖف صٲب وَنان اِشار وَنان ہوٗن چھُے گوٚمُت خۄہَس پاک کَتہِ سَپدی پونی بوٗزمُت چھُو وَنان ہوٗن چھُے گوٚمُت ژےٚ خۄہَس خۄہ گوٚو کیٛاہ کرٛوٗر وَنان چٲنِس کرٛیٖرِس منٛز چھُ کیٛاہ گوٚمُت ہوٗن پاک کَتہِ سَپدی پونی اَمیُک واٹَر کَتہِ گژھِ آب کَتہِ گژھِ صاف پَتہٕ چھُ تَمہِ پَتہٕ دوٚیِم شَر وَنان چھُ گرُمُت چھُکھ مِلوان دۄدَس ہٮ۪نَس کَتہِ پَژی وٲنی وَنان ژٕ چھُکھ مِلاوان کیٛاہ دۄدَس کیٛاہ گرُمُت گرُمُت گوٚو یُس گانَس منٛز چھُنہ آسان گُہہ یا باقٕے سُہ پِشاب سُے سُہ چھُکھ ژٕ اَتھ مِلان اور یُس ژےٚ وۄنۍ دۄد چھُنہ ہٮ۪وان
سُہ کَتہِ ہیٚیی سُہ؟ پَتہٕ چھُ وَنان کیٛاہ دوٚگ چھُکھ دِوان تۄہَس، وٕچھ سا یہِ چھِ چٲنۍ نادٲنی، ژٕ چھُکھ دِوان تۄہہِ چھُنہ تۄہہِ تۄہہِ کَتھ وَنان، یعنی یُس حظ کَوَر چھُنہ آسان ہُہ دانہِ دانہِ پھوٚل چھُنہ آسان، تَتھ چھُنہ وٕنکٮ۪ن کَوَر آسان، تٔتھۍ چھُکھ سُہ دِوان کیٛاہ دَگ دوٚگ، اَتھ نیرِ کیٚنٛہہ ہورٕ توٚمُل ووٚمُل، گوٚو وَنان یہِ چھِ چٲنۍ نادٲنی. گوٚو یِہوٚے چھُ مَسلہٕ کہِ یعنی أسۍ چھِ کیٛاہ کَران، ظاہِرَن کَرو أسۍ لیکِن اَندَر نَفس چھُ اَسہِ آسان خراب أنٛدٕرۍ کِنۍ، سَمجھ چھِ یِوان؟ گوٚو تی وَنان چھُ نَفس یُس پاک کَرِ رۄبہٕ سٕنٛز اِطاعت ذٔریعہِ اور پَنُن نَفس کَرِ پاک بُرٕ اخلاقو نِش اور بُرٕ خصلتو نِش، سَمجھ چھِ یِوان؟ گوٚو یہِ چھُ اہم، تہٕ رۄبَن فرمو قسم ہٲوِتھ فرمووُن کہِ سُے گژھِ کامیاب ییٚمۍ ہسا پَنُن نَفس کیٛاہ کوٚر پاک، تھدٮ۪ن درجاتَن منٛز کھولُن، رۄبہٕ سٕنٛز کیٛاہ اِطاعت کٔرِتھ. اور اللہ تعالیٰ فرماوان چھِ یُس محاسبَس مُتعلِق مین آیت چھِ، سُہ چھُ اللہ تعالیٰ سورہ حشرَس منٛز فرماوان آیت نمبر 14، فرماوان یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو اللہ تعالیٰ سُنٛد تقوا کٔرِو اِختیار، رۄبہٕ سٕنٛز پرہیزگٲری کٔرِو اِختیار. تقوا کَتھ چھِ أسۍ وَنان؟ پرہیزگٲری کَتھ چھِ أسۍ وَنان؟ یعنی اللہ تعالیٰ ہَن یہِ فرمو اَسہِ کَرُن تہِ کَرو، اور رسول اللہ صلی اللہ علیہ وسلم یہِ فرمو کَرُن تہِ کَرو، اور ییٚمہِ نِش اللہ تعالیٰ ہَن تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم منع کوٚر تہِ ترٛاوو، اور یِمَن ہِنٛز خبر دِژ اللہ تعالیٰ ہَن تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم تَتھ کَرو تصدیٖق. آو سَمٕجھ؟ أتھۍ چھِ أسۍ کیٛاہ دَپان؟ تقوا. یعنی شریعتَن یہِ اَسہِ ووٚن، شریعتَن یہِ اَسہِ کُن خِطاب کوٚر تہِ کَرو. غُرب فرمان چھُ اَسہِ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو رۄبہٕ سُنٛد تقوا کٔرِو اِختیار، پرہیزگٲری کٔرِو اِختیار. وَلتنظر نفس ما قدمت لغد، اور وٕچھِن سا اَکھ نفس، اَکھ نفس وٕچھِن سا کہِ ما قدمت لغد، کہِ تٔمۍ کیٛاہ سوٗز پَگہَس خٲطرٕ. غد کیٛاہ چھُ اَتٮ۪ن مُراد؟ پَگاہ کیٛاہ چھُ؟ قیامت. گوٚو چھُ رۄبَن فرمو لغد، یعنی ییٚمہِ خٲطرٕ کہِ قیامت چھَنہٕ زیادٕ دوٗر، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو نا یُس گُزریو تٔمِس آیہِ قیامت، وۄنۍ ما ہیٚکہِ سُہ تَمہِ پَتہٕ عمل کٔرِتھ. چھُنا تۄہہِ اَکہِ دۄہ آیہِ نہ تٔمِس شخص رسول اللہ صلی اللہ علیہ وسلم تِمو ووٚن قیامت کَرٕے، رسول اللہ صلی اللہ علیہ وسلم وٕچھ تِمو منٛز کُس چھُ لۄکُٹ ہیوٗ، فرمووُکھ أمِس آسہِ وٕنہِ موت یِنَے، تۄہہِ آسیو قیامت آمٕژ، تِکیٛازِ ہُم ٲسۍ بُزرگ بُزرگ، یعنی قیامت مطلب تَنہٕ کیٛاہ اوس مُراد؟ تُہۍ ٲسِو مٔمٕتۍ تَمہِ ساتہٕ. گوٚو تی چھُ اَکھ نفس وٕچھِن سا، اَتٮ۪ن چھُ حُکُم وَل تنظر نفسُن، ہے وٕچھِن سا اَکھ نفس ما قدمت لغد، کہِ أمۍ کیٛاہ سوٗزمُت چھُ پَگاہ خٲطرٕ. وَتَّقُوا اللّٰهَ، اللہ تعالیٰ سُنٛد تقوا کٔرِو اِختیار، اِنَّ اللّٰهَ خَبِيرٌ بِمَا تَعْمَلُونَ، بے شک اللہ تعالیٰ چھُ خبیٖر تَتھ مُتعلِق کینٛہہ سَتُے عملہٕ کَران چھُ. خبیٖر چھِ وَنان یعنی یُس چیٖزَن ہُنٛد اَنٛدروٗن تہِ زانان چھُ. دُنیاہَس منٛز چھِ أسۍ اَکھ أکۍ سُنٛد کیٛاہ وٕچھان؟ ظٲہِر چھِنا وٕچھان، مِثال کے طور پر مَرد چھُ ریش تھٲوِتھ ہاں، یَزار چھُ گۄڈو ہیوٚر، جُبہٕ چھُ لٲگِتھ ہاں، پٮ۪ٹھ آسہِ کھِمار تہِ لٲگِتھ، کھِمارَس آسہِ پٮ۪ٹھٕ رَزِ تہِ لٲگِتھ، یِم وَنان کیٛاہ یہِ چھُ ہیٚرِ فرِشتہٕ ووٚتھمُت آسمان پٮ۪ٹھ. یِتھَے پٲٹھۍ کوٗر چھِ کیٛاہ اَبیا لٲگِتھ، أمِس چھُ پَتہٕ یَپٲرۍ نَستہِ تہِ تھوٚمُت اَکھ سُہ لَگٲیِتھ ہا منٛزٕ باغ، آز چھِنہٕ تھاوان یَپٲرۍ وَنان یہِ تہِ گوٚژھ نہٕ بوزنہٕ یُن کِہیٖنۍ، أسۍ چھِنہٕ پَتہٕ سُہ چھِنہ تھاوان آز تہِ سُہ بَدَل قٕسمُک اَبیا، اور زَبردَس پٲٹھۍ چھِ یہِ تہٕ یعنی کھۄر وۄر بنٛد، اَتھٕ بنٛد تَمام، ٹھیٖک چھا؟ اِنسان کیٛاہ وَنہِ یہِ چھِ جنتہٕ منٛز کیٛاہ آمٕژ ہیٚرِ ؤسِتھ یور، تہِ ما چھِ مَسلہٕ آسان. لیکِن پَتہٕ ییٚلہِ أنٛدروٗن أمۍ سُنٛد وٕچھو اَتہِ چھُ تَران فِکرِ سُہ ما یی اَسہِ بوزنہٕ، سُہ ہٮ۪کہٕ أسۍ اَسہِ چھُنہٕ پٮ۪ٹھ اَسہِ آو نہٕ وَننہٕ کہِ تُہۍ لَگٲیِو ہے مےٚ چھُ باسان أمِس چھُنہٕ دِل صاف، تہِ ما ہٮ۪کو أسۍ ؤنِتھ. لیکِن ظٲہِرَن باسان چھُ یی، لیکِن رۄب چھُ خبیٖر، رۄب چھُ أنٛدروٗن تہِ زانان. اگر أسۍ ہٮ۪کو نہٕ رۄبَس ہیٚکہِ نہٕ کانٛہہ دۄنٛکھٕ دِتھ، آو سَمٕجھ؟ دُنہیٖکٮ۪ن لُکَن دِی یہِ دۄنٛکھٕ پنٛنہِ ریشہِ سۭتۍ، پنٛنہِ اَبیا سۭتۍ، پنٛنہِ دَرسَن منٛز یِنہٕ سۭتۍ، سَنڈے کٕلاسَن منٛز گژھنہٕ سۭتۍ، تہٕ یِتھَے پٲٹھۍ باقٕیَن یِم سَنڈے کٕلاسٕز چھِ گژھان یا جُمعہَس منٛز یِنہٕ سۭتۍ، نٮ۪مازِ یِنہٕ سۭتۍ، چھےٚ یہِ دی یہِ دی باقٕیَن دھوکہٕ. لیکِن حقیٖقت اللہ تعالیٰ چھِ أمۍ سٕنٛز حقیٖقت زانان. ہورٕ آسہِ پوٚتُس غیر محرمَن سۭتۍ چیٹ تہِ کَران، دَربٕدٔری تہِ کَران، رِکاڈ تہِ بوزان کَنَن منٛز، لُکھ آسان وَنان یہِ شاید قۄران أسۍ تِلاوَت بوزان، اَسہِ رِکاڈ بوزان، اور پَتہٕ یُتھُے کانٛہہ اٮ۪کٹرٛس وٮ۪کٹرٛس آسہِ یورٕ یِوان، اَسہِ تٔمِس سَمکھٕنۍ گژھان نٮ۪برٕ کَنۍ گیٹَس نِش، تٔمِس پیٛاران یہِ کَر نیرِ اورٕ تہٕ بہٕ کَرٕ ہا أمِس مۄنۍ، چھُنا؟ گوٚو اِسلیے یہِ چھُ مَسلہٕ گژھان. اور یِہوٚے آسہِ گژھان تِمَن بَڑٮ۪ن بَڑٮ۪ن دُکانَن پٮ۪ٹھ شاپِنٛگ کَرنہٕ خٲطرٕ، یہِ ہَسا چھُ فَلٲنۍ سُنٛد دُکان تہٕ فِستٲنۍ سُنٛد دُکان تہٕ آسہِ اَنان پوٚتُس تِم یِم چیٖز. آو سَمٕجھ؟ یہِ آسہِ وَنان بہٕ وٕچھُس نہٕ کٲنٛسہِ، ییٚلہِ چاہے رٲژ سٕنٛدِس اَنہِ گٔٹِس منٛز تہِ آسہِ، اللہ تعالیٰ چھُ أمِس تَمہِ ساتہٕ تہِ وٕچھان، ٹھیٖک چھا؟ اللہ تعالیٰ فرماوان چھُ فَلا تُزَکُو اَنفُسَکُم، تُہۍ مٔہ چھِو پنٛنٮ۪ن نفسَن پانَے وَنان أسۍ چھِ پاک، اللہ تعالیٰ چھُ زانان کُس چھُ تقوا وول. گوٚو بہرحال کیٛاہ فرماوان چھِ اَتٮ۪ن رۄب؟ وَل تنظر نفس ما قدمت لغد، اور وٕچھِن سا اَکھ نفس کہِ أمۍ کیٛاہ کَمو پَگہَس خٲطرٕ. وَنان اِبن کثیٖر کیٛاہ چھُ؟ ہے بِہِو حظ، اِجازت چھُ سارنٕے. اِبن کثیٖر فرماوان رحمتہ اللہ علیہ، وٕچھو اَتٮ۪ن چھُنہ وَل تنظر نفس ما قدمت لغد، اِبن کثیٖر زٲنِو نہ،
اِمام ابن کثیر رحمتہ اللہ سُنٛد تفسیٖر چھےٚ مشہوٗر، فرماوان وَل تنظر نفس ما قدمت لغد اے حاسبوا انفسکم، اَتھ کَران تفسیٖر، وَنان پنٛنِس نفسَس ہیٚیِو حِساب قبل ان تحاسبوا، اَمہِ برونٛٹھ کہِ تۄہہِ یِیِو حِساب ہٮ۪نہٕ، وَنظروا ماذا ادخرتم لانفسکم من الاعمال الصالحه، اور وٕچھِو تۄہہِ کیٛاہ تھوٚوُ ذٔخیٖرٕ کٔرِتھ پنٛنٮ۪ن نفسَن خٲطرٕ اعمال صالحو منٛز، لیومِ معادِکُم، تَتھ دۄہَس خٲطرٕ ییٚلہِ تۄہہِ واپَس لوٹُن چھُو، وَ عرضِکُم علی ربکُم، ییٚلہِ تۄہہِ پیش گژھُن چھُو کٔمِس نِش، رۄبَس نِش، اَکھ اِنسان چھُ یعنی یہِ چھُ اَسہِ لازِم، یہِ چھِ اَسہِ ذِمہٕ دٲری، یَتھ دَرسَس منٛز یُن اوس نہٕ لازِم، ما اوس یُن، گۄناہگار گٔژھِو تُہۍ اگر نہٕ یِیِو، ما گٔژھِو، لیکِن یہِ چھُ لازِم، اگر نہٕ یہِ کَرِ اَکھ اِنسان اَتھ پٮ۪ٹھ تہِ گژھِ أمِس پَکَڑ کہِ ژےٚ کیٛازِ کوٚرُتھ نہٕ محاسبہ پنٛنِس پانَس، اور اسلیے یہِ چھُ اَسہِ یہِ چھِ بُنیٲدی آیت محاسبَس متعلق، اور تَمہِ پَتہٕ وٕچھِو تُہۍ کیٛاہ چھِ فرماوان، اِن اللہ خبیٖر بِما تعملون، بے شک اللہ تعالیٰ چھُ خبیٖر تَتھ متعلق کیٛاہ تھوٚو تُہۍ عملہٕ کَران چھُو، اے اعملوا انه عالم بجميع اعمالكم واحوالكم، خبیٖر مطلب کیٛاہ گوٚو، زٲنِو کہِ اللہ تعالیٰ چھُ علم تھاوان تُہنٛدٮ۪ن تمام عملن تہٕ حالتن متعلق، لا تخفى علیہ منکم خافیہ، کٕہٕنۍ تہِ چھُپن وول ہیٚکہِ نہٕ تٔمِس نِش چھُپِتھ، ولا یغیب عنہ من امورکم جلیل ولا حقیر، رۄبَس نِش چھُنہٕ غٲب تُہنٛدیو معاملو منٛز نہ کانٛہہ بوٚڑ معاملہٕ اور نہ کانٛہہ حقیٖر معاملہٕ، یُس تُہۍ یہِ حقیٖر تہِ سَمجِو، آو تُہۍ سَمٕجھ، اگر تُہۍ کانٛہہ یعنی اگر کُنہِ ساتہٕ تُہۍ سالَس گژھان چھُو، یعنی آسہِ مےٚ اَمہِ برونٛٹھ تہِ تۄہہِ ووٚنمُت، پَتہٕ چھِ کانٛہہ پَتھ کُن کَریو اَسہِ یہِ ذِکِر، کانٛہہ آیہِ تۄہہِ محلَس منٛز کانٛہہ زٔنۍ آیہِ سالَس اور تۄہہِ وٕچھو أمِس تۄہہِ ووٚنوُ أنٛدرۍ کِنۍ آمٕژ کیٛاہ چھےٚ، أنٛدرۍ کِنۍ حظ ووٚنوُ تۄہہِ، یہِ ووٚنوُ تۄہہِ چاینٛٹہِ سۭتۍ کیٚنٛہہ، یہِ کیٛاہ چھُ، اَتھ پٮ۪ٹھ تہِ کَرِ اللہ تعالیٰ پَکڑ، یہِ کیٛاہ باسیو تۄہہِ، اَسہِ نَے ووٚن نہٕ کِہیٖنۍ، پَتہٕ کٔرِو تَمہِ پَتہٕ سُبحان اللہ سُبحان اللہ سُبحان اللہ، ہُپٲرۍ آیہِ کانٛہہ تُہۍ ؤنِو اے یہِ چھُ کَران، یہِ چھُ دِل خراب، أتھۍ پٮ۪ٹھ کَرِ أمِس پَکڑ اللہ تعالیٰ، اس لیے اللہ تعالیٰ فرماوان کیٛاہ، یعنی اللہ تعالیٰ چھُ خبیٖر، کیٛاہ فرماوان، وَل وَل تنظر نفس ما قدمت لغد، اَکھ نفس وٕچھِنۍ کہِ مےٚ کیٛاہ کَمو پَگہَس خٲطرٕ، سَمجھے یِوان، اور یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان سورہ مجادلہ آیت نمبر 7، فرمان ما یکون من نجوى ثلاثه الا هو رابعهم، چھِنہٕ آسان سرگوشی کران ترٛےٚ، سرگوشی مطلب لٔتہِ لٔتہِ چھِنہٕ آسان کَتھ کران، الا هو رابعهم، لیکِن ژوٗرِم چھُ تِمن آسان کُس، اللہ تعالیٰ، وٕچھو مسلہٕ کیٛاہ چھُ، ترٛٮ۪ن ہُنٛد ژوٗرِم چھُ آسان اللہ تعالیٰ، اَتٮ۪ن وَنو عقیٖدُک مسلہٕ، ترٛٮ۪ن ہُنٛد کیٛاہ چھُ آسان، اگر اَتٮ۪ن آسہِ ہا نہ وَننہٕ ہُمو کیٛاہ ؤنِو، عیسٲے کیٛاہ ٲسۍ وَنان، اِن اللہ ثالثُ ثلاثہ، اللہ تعالیٰ چھُ ترٛیو منٛز گٔژھِم ترٛیِم، ییٚتٮ۪ن چھُنہٕ تہِ مطلب کہِ اَتٮ۪ن چھُ اللہ تعالیٰ چھُ ترٛٮ۪ن ہُنٛد گٔژھِم ژوٗرِم، پَتہٕ ٲسۍ سَمٕجھ، اللہ تعالیٰ چھُ ترٛٮ۪ن ہُنٛد ژوٗرِم، گوٚو یہِ چھُنہٕ یِمَن منٛز کِہیٖنۍ تہِ، گوٚو یہِ تھاوُن چھُ خیال، وَلا خَمسَتٮ۪ن، اور چھِنہٕ آسان سرگوشی کٔژَن ہِنٛز، پانٛژَن ہِنٛز، اِلا ہُوا سادِسُہُم، لیکِن اللہ تعالیٰ چھُ گٔژھِم آسان شیٚیِم، کانٛہہ ما وَنہِ یہِ چھُ ہُتھ پٲٹھۍ، اللہ تعالیٰ چھُ وَسان اور اَتھ مجلِس منٛز، نہ عُزبہ مِن ذٰلِک وَلا اَدنا مِن ذٰلِک وَلا اَکثر اِلا ہُوا معہُم، اور چھُنہٕ اَمہِ کھۄتہٕ کَم تعداد آسان یا اَمہِ کھۄتہٕ زیادٕ، لیکِن اللہ تعالیٰ کیٛاہ آسان چھُ یِمَن سۭتۍ، اینا ما کانوٗ، ییٚتٮ۪ن تہِ یِم آسَن تَتٮ۪ن، وٕچھِو وۄنۍ کیٛاہ مطلب، یہِ کیٛاہ سۭتۍ آسُن مطلب کیٛاہ گوٚو، ثُمَّ یُنَبِّئُهُم بِما عَمِلُوا یَوْمَ الْقِیَامَةِ، اللہ تعالیٰ دِی یِمَن خبر اَمِچ، یہِ کینٛژھا یِمو عملہٕ کَرِ قیامتُک دۄہ دِیَکھ خبر، اِنَّ اللہ بِکُلِّ شَیْءٍ عَلِیم، بے شک اللہ تعالیٰ چھُ ہر کُنہِ چیٖزَس مُتعلِق کیٛاہ، سٮ۪ٹھاہ علم تھاوان وول، گوٚو اَتٮ۪ن چھِ ٲسمٕژ یہِ سٲرٕے یۄس یہِ معیہ ٲس نہ رۄبہٕ سُنٛد سۭتۍ آسُن، یہِ اوس علم اَتٮ۪ن، کیٛاہ اوس، یہِ ٲس نہٕ رۄبہٕ سٕنٛز ذاتہِ اعتبار، گوٚو سُہ گوٚو عقیٖدُک مسلہٕ، عقیٖدُک مسلہٕ ترٛٲیِو تُہۍ ہوکُن وٕنۍکٮ۪س، سُہ چھُ اَسہِ پَتہ، سُہ چھُ اَسہِ کٕلیَر اِنشاء اللہ تعالیٰ، اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ مُستوی پَنٕنہِ علم، اللہ تعالیٰ چھُ علم کیٛاہ، اللہ تعالیٰ چھُ ہر کُنہِ چیٖزُک علم، لیکِن مُستوی کَتہِ چھُ سُہ، عرشَس پٮ۪ٹھ، لیکِن ییٚتٮ۪ن کٔرِو تُہۍ غور و فِکر کہِ رۄب کیٛاہ فرماوان چھُ، سُہ چھُ سۭتۍ آسان تۄہہِ، تٔمِس چھِ پَتہ تُہٕنٛز حالت، اور سُہ دِیو تۄہہِ پَگاہ خبر یہِ کیٛاہ سا تُہۍ عملہٕ ٲسِو کَران، أتھۍ پٮ۪ٹھ چھُ غور و فِکر کَرُن، یہِ چھُ اَہم، یہِ چھُ اَہم، یعنی یہِ چھُ علماء کَران ذِکِر، أزکہِ علامہ منٛز تہِ وَنان چھِ، یعنی أسۍ چھِ پَران یہِ عقیٖدُک مسلہٕ پَرو أسۍ، ہے رۄبَس چھِ اَسہِ سۭتۍ پنٛنہِ علمہٕ سۭتۍ، لیکِن پَتہٕ ییٚلہِ أسۍ ٹی وی آسو وٕچھان، فِلمہٕ آسو وٕچھان، اَمہِ ساتہٕ چھُ اَسہِ مٔشتی گژھان، رۄبَس چھُ اَسہِ سۭتۍ، ییٚلہِ أسۍ موبایلَس پٮ۪ٹھ غلط غلط چیٖز آسو سٔرٕچ کَران، اَمہِ ساتہٕ چھُ اَسہِ کیٛاہ گژھان، مٔشتی گژھان یا نَتہٕ چھِ أسۍ مٔشتی کَران، لۄکٹِس بَچَس چھِنہ کُنہِ ساتہٕ وَنان ہے یہِ کَر یہِ کَر، مطلب لۄکٕٹۍ شُرۍ یُتھُے پَنُن آسان سکوٗلَس منٛز، اَکھ ہٮ۪وان بیٚیِس کیٛاہ تھاوُن قسم، ہے اللہ تعالیٰ سُنٛد قسم چھُ، یہِ چھُنہ ہُہ کَران تٔمِس وَنان بہٕ چھُس نہٕ بوزان، چھُنہ وَنان، أسۍ تہِ چھِ تی کَران تَمہِ ساتہٕ، أسۍ چھِنہٕ کَران زیوِ سۭتۍ کیٚنٛہہ، لیکِن أسۍ چھِ لَڑان کَتھٕے، زَن ییٚلہِ بہٕ تھاوَن وٕنۍکٮ۪س یاد، نہ اللہ تعالیٰ چھُنہٕ مےٚ وٕنۍکٮ۪س وٕچھان، بہٕ مۄکلاو گۄڈٕ یہِ فِلمہِ ہَن وٕچھِتھ، چھُنہ گژھان یِہوٚے، گوٚو غرض چھُ کہِ یہِ چھُ یِہوٚے چھُنہ عقیٖد، یہِ چھُ تَوَے چھُنہ العقیٖدَت الواسطی یہِ چھَنہ، سۄ تۄہہِ چھُو وٕچھمٕژ تۄہہِ منٛز کٲنٛسہِ سۄ کِتاب، اگر وٕچھمٕژ آسہِ تۄہہِ یعنی کانٛہہ تہِ عقیٖدٕچ کِتاب، العقیٖد تہاویہ تہِ وٕچھِو، العقیٖدَت الواسطی یا عقیٖدَس پٮ۪ٹھ وٕچھِو کانٛہہ تہِ کِتاب، تَتہِ چھِ آسان لیٚکھِتھ عقیٖد چھُنہ گۄڈٕ لیٚکھِتھ اللہ تعالیٰ ہَس مُتعلِق، صِفاتَن مُتعلِق، فلٲنۍ قۄرآنَس مُتعلِق، تَمام چیٖز، پَتہٕ چھُ لاسٹَس لیٚکھِتھ اخلاق،
یعنی چانہِ اَمہِ عقیٖدُک اِفیکٹ کَتھ پٮ۪ٹھ گژھِ پٮ۪ن، چانٮ۪ن اخلاقن پٮ۪ٹھ. یہِ آسہِ عقیٖد صحیح ٲسِتھ تٔمِس آسہِ پَتہ اللہ تعالیٰ چھُ مےٚ سۭتۍ پَنٕنہِ علمہٕ ذٔریعہٕ، اللہ تعالیٰ چھُ مےٚ میٛٲنۍ ہر کانٛہہ یہِ، اللہ تعالیٰ چھُ سمیع، اللہ تعالیٰ چھُ بصیٖر، لیکِن پَتہٕ آسہِ یہِ تِم کلام کَران یِم بِلکُل شریعتَس مُخٲلِف آسان، یہِ آسہِ نظرٕ تُلان تِمن چیٖزَن کُن یِمن نہٕ شریعتَن منع کوٚرمُت چھُ، أمِس کیٛاہ عقیٖد آو تیٚلہِ سَمٕجھ؟ عقیٖد یعنی عمل چھِنہٕ آسان عقیٖدُک فروٗٹ ثمرا، تیٚلہِ چھُنہٕ أمۍ سُنٛد کیٛاہ، تیٚلہِ چھُنہٕ أمۍ سُنٛد فروٗٹٕے اوسمُت اَصٕل کِہیٖنۍ تہِ. سَمجھ چھا تۄہہِ یِوان؟ گوٚو اِسلیے اَتہِ یہِ چھِ بیٛاکھ آیت یَتھ منٛز اللہ تعالیٰ اَسہِ فرماوان چھُ کہِ اللہ تعالیٰ ہَسا چھُ تۄہہِ پٮ۪ٹھ تۄہہِ سۭتۍ. اور یِتھ پٲٹھۍ أکِس حدیٖثَس منٛز آمُت چھُ فرماوان الکیسُ من دانا نفسہُ وعمل لما بعد الموت، وَنان دانا نفر ہَسا گوٚو سُہ یُس پَنٕنِس نفسَس کیٛاہ گۄڈَے حِساب ہیٚیہِ اور عمل کَرِ لما بعد الموت، موتہٕ پَتہٕ یہِ کینٛہہ سا أمِس گژھان چھُ. وَل عاجِزُ من اتبع نفسہُ ہواہا، عاجِز گوٚو سُہ یُس پَنٕنِس نفسَس نفسٲنی خوٲہِشاتَن پَتہٕ پَتہٕ پَکنایہِ. یہِ چھُ عاجِز، یہِ چھُنہٕ ہٮ۪کان، أمِس چھُنہٕ چَلٲنی، چھُنہ کانٛہہ نفر چھُ وَنان بہٕ سُدرہا بہٕ سُدرہا بہٕ سُدرہا، اَتہِ چھِ فِلمہِ وٕچھان یوٗٹیوٗبَس پٮ۪ٹھ أمِس سَجَشَن کھَسان اور یہِ چھُ ییٚتہِ لَگاوان کِلِک اَتھ، یہِ چھُ عاجِز. پَتہٕ تَمنا اللہ اَمانی، ہورٕ چھِ یہِ فِلمہٕ تہِ وٕچھان، ڈرٛاما تہِ وٕچھان، ہُم سیٖریٖز تہِ وٕچھان، پَتہٕ وَنان کیٛاہ، پَتہٕ تھاوان تَمنا أسۍ تہِ گژھو ٲخٕر پَتہٕ جَنتَسٕے، لَہوَن پھَشا کھٮ۪مو پَتہٕ گژھو کَتھ منٛز، جَنتَس منٛز. رواہُ ترمزی وَ حَسَنا ہُہ، یہِ چھِ یِمَن ترمزی اَنان اور وَنان یہِ ہَسا چھِ حَسَن، آ سَمٕجھ، اَتھ چھِ یِمَن نَوی تہِ وَنان حَسَن. اِمام نووی رحمتہ اللہ علیہ ریاض سالینَس منٛز یہِ حدیٖث کیٛاہ چھُ، حسن حدیٖث، یعنی حسن مطلب عام لفظن منٛز یہِ چھُ اوتھنٹِک حدیٖث، یہِ چھُنہٕ ضعیٖف. اَوسن بیٚیہِ چھِ اَمیُک معنی صحیح، بیٚیہِ چھِ اَمیُک معنی کیٛاہ، کیٛاہ فرمو، اَسہِ چھا یَژھان وۄنۍ دانا بَنُن کِنہٕ عاجِز؟ أسۍ گژھو نہ اِنٹیلِجَنٛٹ آسٕنۍ. رسول اللہ صلی اللہ علیہ وسلم فرمو اِنٹیلِجَنٛٹ چھُ سُہ قٲبِل نفر چھُ سُہ یُس پنٛنِس نفسَس کیٛاہ حِساب ہیٚیہِ اور بیٚیہِ کَرِ عمل کَتھ خٲطرٕ، موتہٕ پَتہٕ یَتھ خٲطرٕ. گوٚو حِساب ہیوٚن گوٚو نہ یِہوٚے محاسبہ، یہِ وَنہِ کہِ نفسَس کہِ ژےٚ کیٛاہ کوٚرُتھ، تۄہہِ سَمجھ یِوان؟ گوٚو یہِ تور اَتٮ۪ن فِکرِ. اور انس رضی اللہ عنہ کَران وَنہِ، یہِ چھِ اِمام بُخاری اَنان یہِ رِوایت، فرماوان انس رضی اللہ عنہ وَنان اِنَّکُم لَتَعْمَلُونَ أَعْمَالًا، تُہۍ ہَسا چھِو آز تِم عملہٕ کَران، پَنٕنٮ۪ن شاگِردَن وَنان تَمہِ وقتہٕ کٮ۪ن لُکَن وَنان چھِ تُہۍ چھِو تِم عملہٕ کَران، ہِیَ اَدَقُّ فِی عَیْنِکُم مِنَ الشَّعْر، تِم چھِ تۄہہِ مَس وال کھۄتہٕ زٲوِل باسان، تِم چھِ وَنان یہِ کیٛاہ مطلب چھُ، یہِ چھُنہٕ کانٛہہ بٔڑ گۄناہ. اِن كُنَّا لَنَعُدُّهَا عَلَى عَهْدِ النَّبِيِّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ مِنَ الْمُوبِقَاتِ، أسۍ ٲسِکھ تِم رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِس دورَس منٛز ہلاک کَرنہٕ وٲلۍ چیٖز گٔنٛزراوان، موبِقات مُہلِقات، سَمجھ چھِ یِوان؟ اس لیے یہِ کَر تَرِ أکِس اِنسانَس فِکرِ بہٕ کۭژاہ بُرٕ عملہٕ چھُس کَران ییٚلہِ یہِ محاسبہ کَرِ پَنٕنِس نفسَس. گوٚو صحابہ ٲسۍ سونٛچان کہِ یِم چھِ ہلاک کَرَن واجنہِ عملہٕ. اور یِتھ پٲٹھۍ عمر بن الخطاب رضی اللہ عنہ نِش تہِ چھُ آمُت، تِم ٲسۍ فرماوان حاسبوا انفسکم قبل ان تحاسبوا، یعنی پنٛنِس نفسَس ہیٚیِو سا حِساب اَمہِ برونٛٹھٕے کہِ تۄہہِ ہیٚیِو پَتہٕ حِسابہٕ ہٮ۪نہٕ، آو سَمٕجھ؟ گوٚو یہِ چھُ عمر دِنَس نِش یعنی آمُت نقٕل کَرنہٕ. اور حسن بصری فرماوان رحمتہ اللہ علیہ وَنان، حسن بصری رحمتہ اللہ علیہ فرماوان وَنان اِن المؤمن واللہ ما تراه الا یلوم نفسہ علی کل حالاتہ، وَنان مومن وٕچھوُن تُہۍ اللہ تعالیٰ سُنٛد قسم سُہ آسہِ ہمیشہٕ پنٛنِس نفسَس ملامت کَران ہر حالتَس منٛز، یستقصرها فی کل فعل، وَنان سُہ آسہِ یستقصرها، سُہ آسہِ پنٛنِس نفسَس ہمیشہٕ تہمت لگاوان، ژےٚ کٔرٕتھ نہٕ یہِ پوٗرٕ عمل، ژےٚ کٔرٕتھ نہٕ یہِ صحیح، ژےٚ گٔے اَتھ منٛز غلطی، فَیَنْدَمُ، پَتہٕ آسٮ۪س نَدامَت گژھان، وَ یَلوٗمُ نَفسَہُ، اور پَتہٕ کیٛاہ آسہِ پَنٕنِس نفسَس ملامت کَران، وَ اِنَّ الْفَاجِرَ لَيَمْضِي قُدُمًا لَا يُعَاتِبُ نَفْسَہُ، اور فاجر یُس چھُ آسان چھُ سُہ پَکان برونٛٹھ، سُہ چھُنہٕ نفسَس کانٛہہ روب داب کَران، اَوَے تۄہہِ سَمٕجھ؟ گوٚو مومِن سٕنٛز، مومِن چھُ ہمیشہٕ کیٛاہ کَران مَلامت. اور اَتھ مُتعلِق چھُنہ بیٛاکھ قول تہِ آمُت حسن بصری صٲبسٕے نِش، وَنان لا یَخافُہُ اِلا مومِن، نِفاقَس چھُنہٕ کھوژان مگر کُس، مومِن، اور اَمنَس منٛز چھُ اَمہِ نِش کیٛاہ روزان، مُنافِق، آو سَمٕجھ تۄہہِ؟ گوٚو اِسلیے مومِن چھُ روزان ہمیشہٕ پنٛنِس نفسَس مَلامت کَران. تَوَے چھِنہ أسۍ نٮ۪مازِ پَتہٕ کیٛاہ کَران چھِ أسۍ، استغفراللہ، یعنی رۄبَس منٛگان معٲفی، حالانکہِ اَسہِ ما کٔر بُرٕ عمل کانٛہہ، لیکِن أسۍ چھِ وَنان کہِ اَتھ منٛز روٗد، اَتھ منٛز چھُ یِہوٚے احساس اَسہِ یِوان دِنہٕ کہِ یعنی تُہۍ رۄبہٕ سُنٛد حق کوٚروٕ تۄہہِ اَدا کِنہٕ کِہیٖنۍ تہِ. اچھا، اَمہِ پَتہٕ چھُ فرماوان بیٛاکھ اَکھ قول، سُہ گوٚو میموٗن ابن مہران، یہِ چھُ اوسمُت سانیو اَصٕل اَصلافَن ہِنٛز سٹوریٖز گژھن پَرنہِ، تِہِنٛدۍ اقوال گژھن پَرنہِ، تُہۍ وٕچھِو کہِ تِمو کیٛاہ کیٛاہ فرمومُت چھُ. فرماوان میموٗن ابن مہران وَنان لا یکوٗن العبد تقیًا حتى يكون لنفسه اشد محاسبه من الشريك لشريكه، وَنان تیٖتِس کالَس بَنی نہٕ نفر مُتقی، پرہیزگار، ییٖتِس کالَس نہٕ سُہ پنٛنِس نفسَس کیٛاہ شریٖک یِتھ پٲٹھۍ پاٹنَر، بِزنِس پاٹنَر یِتھ پٲٹھۍ پنٛنِس بیٚیِس پاٹنَرَس حِساب ہٮ۪وان چھُ، تَمہِ کھۄتہٕ شدیٖد حِساب گژھِ یہِ پنٛنِس نفسَس ہیوٚن.
سمجھے یِوان؟ وَنان تَوَے ٲسۍ وَنان اَن نفسُ کَ شریٖک الخوان، نفس چون چھُ یہِ چھُ اِنتِہٲیی زیادٕ خیانت کَرَن وٲلۍ سٕنٛدِس پاٹنَر سٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ بِزنِسَس منٛز کانٛہہ پاٹنَر آسہِ یہِ آسہِ اِنتِہٲیی زیادٕ خیانت کَرَن وول، نفس تہِ چھُ یِتھَے پٲٹھۍ. اِلَم تُحاسِب ہُہ ذہب بہِ مالِک، اگر نہٕ ژٕ پنٛنِس نفسَس محاسبہ کَرَکھ یہِ نی سورُے مال ژےٚ. سَمجھے یِوان؟ خوان چھِ وَنان کٔمِس؟ اِنتِہٲیی زیادٕ خاین یُس آسہِ. چھُنہٕ آسان کانٛہہ سیلٕز مین آسان کُنہِ جایہِ یا کانٛہہ پاٹنَر آسان، یہِ اوس اَکہِ دۄہ اَکھ وَنان مےٚ نفر، اللہ تعالیٰ کٔرِنۍ تِمَن تہِ برکت، تِم چھِ بِزنِس ٲسۍ تِم کَران، ووٚن اَسہِ تہِ بِزنِس کوٚر تہٕ کَمہِ اَکہِ چیٖزُک بِزنِس ٲسۍ تِم کَران، ووٚنُن اَسہِ اوس تَتہِ دُکانَس پٮ۪ٹھ چھِنہ پَتہٕ آسان سیلٕز مین، ووٚنُن أسۍ چھِ وٕچھان ؤریَس ؤری گٔژھِتھ یُتھُے اَسہِ حِساب کوٚر، ووٚن اَسہِ گٔمٕتۍ 9 لَچھ کِنہٕ کوٗتاہ نۄقصان، ووٚن پَتہٕ تہِ اَسہِ مولوٗم کوٚر، ووٚن یُتھُے دُکان اوس بنٛد گژھان یِم سٲنۍ سیلٕز مین آسان، ووٚن تِم ٲسۍمٕتۍ پَتہٕ کٕنان کیٛاہ سودا، ٲسۍمٕتۍ کٕنان پَتہٕ پونٛسہٕ ٲسۍمٕتۍ رَٹان تَمِکۍ کٔمِس پانَس، ووٚن اَسہِ ژھُن پَتہٕ بِزنِسٕے بنٛد کٔرِتھ، کیٛاہ کَرٕہَن 9 لَچھ ییٚلہِ گوٚو نۄقصان، یہِ اوس بوٚڑ بِزنِس تِمَن. بہرحال گوٚو فرماوان نفس چھُ کیٛاہ؟ أمۍ اِنتِہٲیی زیادٕ خیانت کَرَن وول پاٹنَر، اگر نہٕ ژٕ أمِس حِساب ہٮ۪کھ کِہیٖنۍ، أمۍ یہِ نی ژےٚ سورُے مال، راسُل مال یُس ژےٚ نیکی کَمایَتھ، یہِ نی ژےٚ سورُے ژےٚ کیٛاہ، آو سَمٕجھ؟ اور وَنان میموٗن ابن مہران اوس وَنان اِن تقیہ اشد محاسبت النفسی مِن سُلطان آسِن وَمِن شریٖکِن شہیٖن، وَنان نف یعنی یُس مُتقی آسان چھُ سُہ چھُ پنٛنِس نفسَس ہٮ۪وان خطرناک حِساب ہٮ۪وان، کٔمۍ سٕنٛدِ کھۄتہٕ؟ اگر کانٛہہ نافرمان بادشاہ آسہِ، سُہ کیٛاہ چھُ پنٛنِس یِمَن رعیتَس کَران زَبردَس پٲٹھۍ، ہا اَکھ اَکھ پیوٗنٛت ہٮ۪وان تِمَن، اور یِتھَے پٲٹھۍ بیٚیہِ اگر بٔکیٖل شریٖک آسہِ أمِس، سُہ کوٗتاہ حِساب ہیٚیہِ أمِس؟ ژۄنہِ تہِ ہیٚیَس حِساب. نفس نفس یعنی کیٛاہ؟ مُتقی نفر چھِ پنٛنِس نفسَس تِتھَے پٲٹھۍ حِساب ہٮ۪وان. أسۍ چھِ ہٮ۪وان تِتھ پٲٹھۍ حِساب؟ أسۍ ہے زالیو کِنۍ ترٛاوان چھِ کویِنٛٹَل وٲری ٹایم، أسۍ حظ چھِ ٹایمَس چھِنہٕ قدرٕے کَران، أسۍ حظ چھِ رۄب سٕنٛز نافرمٲنی منٛزٕے آسان یعنی یہِ زِندگی گُزاران. وَنان اِمام احمد رحمتہ اللہ علیہ صٲب چھُ کَران ذِکِر، وَہب ابن مُنبہ اوس نا اَکھ سانیو اَسلافو منٛز، وَہب ابن مُنبہ، یہِ چھُ کَران ذِکِر کہِ وَنان مکتوٗبُن فی حِکمتِ آلِ داوٗد، وَنان داوٗد علیہ صلاتُ وَسلام اوس نا تِہِنٛدِ خانٛدانٕکۍ یِم حِکمت چھِ، یعنی مٲنۍ تو یہِ چھِ اِسرٲیلی رِوایت لیکِن معنی چھُ اَتھ صحیح، وَنان تَتھ منٛز ہسا چھُ یہِ تہِ لیٚکھِتھ کہِ حقُن علی العاقل الا یغفل عن اربع ساعات، کہِ عقل مَندَس پٮ۪ٹھ ہسا چھُ حق سُہ گژھِ نہٕ ژورو یِمو وقتو نِش غافِل گژھُن، تٔمِس گژھن ژۄن قٕسمَن ہِنٛدۍ وقت گژھن تٔمِس آسٕنۍ، اَکھ گوٚو ساعتُن یوٗناجی فیٖہا رۄبہُ، اَکھ گٔے سۄ اَکھ وقت یَتھ منٛز سُہ رۄبَس سۭتۍ مُناجات آسہِ کَران، کَتھ باتھ آسہِ کَران،